پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مسئلہ کشمیر حوالہٕ بھارتی میڈیا پروپیگنڈ تہٕ اپُز بیانیہ ذٔریعہٕ عالمی برادری گمراہ کرنٕچ چھِ بھارتٕچ سٮ۪ٹھاہ پرٛٲنۍ تہٕ زیٖٹھ تٲریٖخ۔ تاہم، تمام تر وسٲیِل، سیٲسی اثر رسوخ تہٕ یکطرفہٕ سامرٲجی اقدامو باوجود نہٕ بھارت کٲشرٮ۪ن حقِ خود ارادیت کہِ مطالبہٕ نِش دستبردار کٔرِتھ تہٕ نہٕ مسئلہ کشمیرٕچ بین الاقوٲمی متنازعہ حیثیت ختم کٔرِتھ۔ بھارتی یش سامرٲجی اقدامو باوجود چھِ مسئلہ کشمیر آز تہِ اکہِ متنازعہ تہٕ حل طلب حیثیت رٔنگۍ اقوام متحدہ کِس ایجنڈس پٮ۪ٹھ بدستور موجود۔ نریندر مودی حکومت چھِ وۄنۍ 5 اگست سنہٕ 2019 کہِ غٲر جمہوری تہٕ یکطرفہٕ اقدام ذٔریعہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛزِ دفعہ 370 کِنۍ حٲصِل خصوٗصی ٲیٖنی حیثیت ختم کرنہٕ کِس اقدامس سکوٗلن ہٕنٛدِس تعلیٖمی نصابس منٛز شٲمِل کٔرِتھ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛزِ تنازٕچ تٲریٖخ مسخ کرنٕچ کوٗشش کران۔ مودی حکوٗمتٕکۍ امہِ سامرٲجی اقدامُک مقصد چھِ مقبوض جوٚم تہٕ کٔشیٖرِ ہُنٛد نیاے بھارتُک أنٛدرِم معاملہٕ قرار دِتھ مسئلہ کشمیرٕچ عالمی سطحس پٮ۪ٹھ تسلیٖم کرنہٕ آمٕژ متنازعہ تہٕ حل طلب حیثیت ختم کرٕنۍ۔ نریندر مودی حکوٗمتُک دفعہ 370 کِنۍ دِنہٕ آمٕژ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز خصوٗصی ٲیٖنی حیثیت ختم کرنُک اقدام سکوٗلن ہٕنٛدِس نصابس منٛز شٲمِل کرنٕچ منصوٗبہٕ بٔنٛدی ہُنٛد بیٛاکھ مقصد چھِ بھارتی انتخاباتن منٛز ہندو اکثریتُک ووٹ تہٕ سپورٹ حٲصِل کرنہٕ باپتھ دفعہ 370 ختم کرنُک اقدام مودی حکوٗمتٕچ بٔڑ بار کامیٲبی رٔنگۍ پیش کرٕنۍ۔ مودی حکوٗمت چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی فوجی قتل و غارت گری تہٕ بدنام زمان بھارتی تحقیقاتی ایجنسین ہٕنٛدِ ذٔریعہٕ پٲدٕ کرنہٕ آمتِس خوف و ہراس کِس ماحولس منٛز کٲشرٮ۪ن ہٕنٛز بے بسی تہٕ مجبوٗری ہٕنٛز خاموشی امن واپسی ہُنٛد رنگ دِتھ بھارتی عوامس سۭتۍ سۭتۍ عالمی برادری تہِ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛزِ اصل صورت حال نِش گمراہ کرنٕچ کوٗشش کران۔ مگر امہِ باوجود چھِ یہِ حقیقت تہٕ پزر پننہِ جایہِ بدستور موجود زِ نہ چھِ کٲشِرۍ بھارتی جبری غلٲمی قبوٗل کرنہٕ باپتھ تیار تہٕ نہ دِن کٲشِرۍ مودی حکوٗمتہٕ کٮ۪ن سامرٲجی اقداماتن کامیاب سپدن۔ عالمی برادری پزِ مودی حکوٗمتہٕ کٮ۪ن یکطرفہٕ اقداماتن روٚٹ کرنہٕ تہٕ کٲشرٮ۪ن حقِ آزٲدی حٲصِل کرنہٕ حوالہٕ پنُن مؤثر تہٕ عملی کردار ادا کرُن۔